چلو گوٚبریا، بہٕ ہا وَنَے ژےٚ آز وۄنۍ پانَے دٔلیٖل۔ آز وۄنکھا ژٕ پانَے تیٚلہِ؟ آ، آز وَنَے ژےٚ بہٕ یورَے دٔلیٖل۔ کیٛاہ وَنَے؟ یی مَزٕ۔ یورَے دٔلیٖل۔ یہِ ہا بَنیو دۄہا اَکھ۔ کیٛاہ بَنیو؟ دۄہا اَکھ۔ دۄہا اَکھ۔ یاد تھٲیزِ وارٕ۔ یِم دٔلیٖل ٲسۍ یاد تھاو۔ یہِ اوس شہر اَکھ۔ کیٛاہ اوس؟ شہر اَکھ۔ شہر اَکھ۔ اَتہِ ٲسۍ بٲژ جورا۔ کیٛاہ ٲسۍ؟ بٲژ جورا۔ بٲژ جورا ییٚلہِ ٲسۍ، یِمنٕے ہسا ٲسۍ شُرۍ جورا۔ کیٛاہ ٲسِکھ؟ شُرۍ جورا۔ شُرۍ جورا۔ مگر یِم ٲسۍ غریٖبٕے پَہَن۔ کیٛاہ ٲسۍ؟ غریٖبٕے۔ غریٖب، واریاہ غریٖب، حدٕ کھۄتہٕ غریٖب۔ یِہُنٛد اوس نہٕ یِوان اَتہِ کٲنٛسہِ خۄش، یُس یِم ٲسۍ نیران یَپٲرۍ، دَپان ٲسۍ، "تَتھ درٛاے یِم غریٖب یَپٲرۍ، شِکَس لَد۔" نیران ٲسۍ یَپٲرۍ، دَپان ٲسۍ، "درٛاے یِم شِکَس لَد یَپٲرۍ۔" بہرحال، یِمَن اوس پرٛٮ۪تھ کانٛہہ یِہوٚے حقارات ہِش کران۔ کران۔ دۄہا بَنیو، یِمو دوٚپ، "ہَتو پانہٕ آسہٕ ہاو نَے غریٖب، خلق ما کَرِہَن یہِ ہَن؟" لہذا کٔرِتھ، وۄنۍ چھُ بہتر ییٚتہِ ژَلنُے۔ وۄنۍ چھُ بہتر ییٚتہِ ژَلنُے۔ ژَلُن۔ یِم ؤتھۍ تہٕ درٛایہِ اَمہِ شہرٕ منٛز دوٗر۔ کیٛاہ؟ درٛایہِ۔ سُہ گٔے پَکان پَکان، واریاہ مٔنٛزلَس گٔے پَکان پَکان۔ بہرحال وٲتۍ شہرَس أکِس منٛز۔ کوٚت وٲتۍ؟ شہرَس أکِس منٛز۔ شہرَس، بیٚیہِ شہرَس أکِس منٛز وٲتۍ۔ اوٚت ییٚلہِ وٲتۍ تہٕ یِم چھِ پھیران یِتھَے کٔنۍ وارٕ وارٕ اُکُن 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 اُکُن، دَپان چھِ وۄنۍ گٔژھ ڈیرٕ رَژھِ ہنا، جایہِ رَژھا گٔژھ بہٕ کُنہِ جایہِ بَنٕنۍ۔ بَنٕنۍ۔ گٔے أکِس تہِ، ہے نہ، اَسہِ چھَنہٕ جاے۔ بیٚیِس تہِ گٔے، گٔے واریاہَن تہٕ بہرحال أکِس جایہِ ٲس بٕڈٕ موج اَکھ۔ کیٛاہ ٲس؟ بٕڈٕ موج اَکھ۔ یِم ؤتھۍ حظ، یِم ییٚلہِ اَتھ آنٛگنَس منٛز وٲتۍ تہٕ دوٚپُس أمۍ شخصَن، دوٚپنَس، "ہَتہٕ بیٚہہ بٕڈٕ موج، جایہِ رَژھِ ہنا دِتھ۔" دوٚپنَس، "ہَتہٕ با گوٚبرِ وَلہٕ، بیٚہہِ، ؤلِو بیٚہہِ۔" بہرحال، یِم چھِ وۄنۍ بِہِتھ، ژاے وۄنۍ اوٚت، یِم بٲژ زٕ تہٕ شُرۍ زٕ ژٲنِکھ تہٕ بیٖٹھۍ۔ کیٛاہ؟ یِم ییٚلہِ بیٖٹھۍ تہٕ چھِ وۄنۍ کران کالچَس کَتھا باتھا۔ کیٛاہ چھِ کران؟ کَتھا باتھا۔ کَتھا باتھا مۄکلٲوٕکھ کٔرِتھ أتھۍ سۭتۍ تہٕ گوٚو دۄہا دۄہا۔ تہٕ یہِ بٕڈٕ موج تہِ ٲس اَنان تٔچھِتھ بیٚچھِتھ۔ أمۍ دوٚپُس أمۍ شخصَن، دوٚپنَس، "بٕڈٕ موج، ژٕ مہٕ گژھ وۄنۍ کُن۔ کُن۔ وۄنۍ اَنہٕ بہٕ زیٖنِتھ تہٕ تُہۍ کھیٚیِو۔ بہٕ زینہٕ، تُہۍ کھیٚیِو۔" یہِ اوس وۄتھان تہٕ گژھان جنگل۔ کوٚت اوس گژھان؟ جنگل۔ اورٕ اوس اَنان زِنہِ بورا۔ کیٛاہ اوس اَنان؟ زِنہِ بورا۔ زِنہِ بورا بِچار۔ یِہوٚے اوس نِوان بازر۔ کوٚت اوس نِوان؟ بازر۔ اَتھ اوسا یِوان، رۄپَے اوسا یِوان، 4 آنہٕ ٲسیا یِوان، 8 آنہٕ ٲسیا یِوان، کیٛاہ اوسا یِوان تَمہِ وقتہٕ؟ أتھۍ اوس یِوان واریاہ تہٕ اَنان اوس اورَے ژۄچہِ رَژھا، توٚملہٕ سیرا، کینٛژھا تہٕ پَکناوان اوس سِلسِلہٕ۔ کیٛاہ؟ اما دۄہا سپُد، اَتھ شہرَس منٛز اوس یِوان بیٚیہِ شہرُک جہاز رانا۔ کوٚت؟ توٚمُل ژھٹنہِ۔ کیٛاہ اوس یِوان؟ سُہ اوس توٚمُل ژھٹناوان۔ جہازَس منٛز اوس اَنان توٚمُل۔ اَمہِ شہرچٮ۪ن زَنانَن اَتھِ اوس ژھٹناوان تہٕ نِوان اوس گرٕ۔ گرٕ۔ کوٚت اوس نِوان؟ گرٕ۔ ژھٔٹِتھ۔ بہرحال، ترٛاوتن جہازٕ توٚمُل اَننَس سۭتی۔ ہُہ ووٚتھ تہٕ گوٚو جنگل۔ کوٚت گوٚو؟ جنگل۔ جنگل۔ ییٚلہِ جنگل گوٚو تہٕ یہِ اَکہِ دۄہ اوٚنُن زِنہِ بورا، یہِ ترٛووُن اَتہِ۔ تہٕ منٛزٕ گٔے راتھ گٔیا، 8 دۄہ گٔیا، 4 دۄہ گٔیا۔ تہٕ ہُہ جہاز ران پیوٚو وٲتِتھ توٚمُل ہٮ۪تھ۔ ہُہ چھُ گوٚمُت جنگل۔ کوٚت چھُ گوٚمُت؟ جنگل۔ جنگل۔ بہرحال، أمۍ ووٚن أمِس، یۄس نا اَتہِ مُسافِر باے چھِ وۄنۍ کٲشِر پٲٹھۍ۔ دوٚپنَس، "ہَتہٕ بی کوٗرِ"، یہِ اوس أمِس وَنان وۄنۍ کوٗرے، "ؤتھِو أسۍ تہِ گژھو، اَسہِ بَنن توتہِ اگر زٕے زٕے ترٛکھ گٔے ژور ترٛکھ توٚمُل۔" کیٛاہ؟ گٔے ژور۔ ژور ترٛکھ۔ سُہ اوس دِوان توٚملہٕ شوٗپا شوٗپا، سُہ جہاز ران۔ دوٚپنَس، "اگر ژےٚ دِنی اَکھ شوٗپ، مےٚ تہِ دِن اَکھ شوٗپ، گٔے توٚملَس زٕ شوٗپ، حال نیرِ واریاہ ٹایم۔ وَتھ گژھو۔" دوٚپنَس، "اَدٕ کیٛاہ حظ دِدِ؟ کیٛاہ؟ برونٛٹھ ٲسۍ وَنان یہِ دِدِ وِدِ۔" دوٚپنَس، "اَدٕ کیٛاہ حظ دِدِ، وَتھ گژھو۔" یہِ چھَنہ وۄنۍ أمِس موجی ہِش اَتہِ۔ کیٛاہ چھَس؟ موجی ہِش۔ موجی ہِش۔ بہرحال، ہُہ چھُ گوٚمُت زِنِس۔ کُس چھُ گوٚمُت زِنِس؟ سُے، أمۍ سُنٛد خاندار۔ بَچہٕ زٕ کَتہِ چھِ؟ أمۍ سٕنٛزِ نِش۔ أمۍ سٕنٛدِ ماجہِ بیٚنہِ نِش، أتھۍ تھَسٕے۔ أمۍ ووٚن یِمَن بَچَن دۄن، دوٚپنَکھ، "تُہۍ بِہِو ییٚتۍ تہٕ أسۍ گژھو توٚمُل ژھٹنہِ، تُہۍ بِہزیو وۄنۍ ییٚتۍ گرٕ رٲچھ، تُہۍ بِہزیو۔" یِم چھِنہ لۄکٹی بَچہٕ، یِمَن دِتُکھ بَتہٕ میوٚنٛڈا تہٕ یِم بیٖٹھۍ أتھۍ سٕے لَبہِ تَل، چھِ گِنٛدان بٲے بارٕنۍ زٕ، چھِ تَماشَن، چھِ بِہِتھ۔ ہُم وَسہٕ زَنہِ زٕ تہٕ گٔیہِ۔ گٔے۔ ہُہ کوٚت گوٚو یِہُنٛد کٲشِر پٲٹھۍ یہِ خانٛدار وۄنۍ؟ یہِ گوٚو جنٛگل۔ زیُن اَننہِ۔ سُہ ترٛاوتن جنٛگل زیُن اَننَس سۭتی، ہُم گٔے۔ خۄدایَس حوالہٕ۔ ییٚمۍ ییٚلہِ اوٚت واز تہٕ جہازران وول توٚمُل تہٕ دوٚپنَکھ، "ژھٔٹِو سا۔" چھِ ژھٹان وۄنۍ جہازَس منٛز یِم توٚمُل۔ اَتہِ یِمَن اَمہِ شہرچہِ سارے زَنانہٕ، یِم ژھٹان توٚمُل۔ اما جہازران آو چکرس۔ چکرس کیٛاہ آو؟ کٲشِر پٲٹھۍ شام وقت ہیوٗ ووت۔ وۄنۍ چھُ أمِس دِنۍ یِمن زنان مۄہنِین موٚزوٗرۍ۔ نیرن نا سٲری زنان مۄہنی پنُن پنُن گرٕ وۄنۍ۔ یا یِمن موٚزوٗرۍ دِنۍ تہٕ أمۍ کٔر کٲم، ییٚلہِ اوٚتھن ووت، أمِس دِتِن زٕ شُرۍ۔ کٔژ شُرۍ؟ زٕ شُرۍ۔ أمِس لٔج یہِ خۄش زیادٕ۔ یہِ ٲس نا خوٗبصوٗرت۔ کیٛاہ ٲس؟ خوٗبصوٗرت۔ خوٗبصوٗرت۔ اَڑیُم پَہن ییٚلہِ ووت، اَتہِ وُچھِن یہِ بُڈٕ موج، دوٚپنَس، "ژٕ وَن تہٕ مےٚ بُجہِ موج، یہِ زنان مۄہنیوٗ کَتیُک چھُ؟" دوٚپنَس، "ہتہٕ با پوترٕ، یہِ چھے مےٚ کوٗر۔" کیٛاہ؟ ہُپٲرۍ کِنۍ ووٚننَس، دوٚپنَس، "یہِ چھِ آمٕژ یِتھ کٔنۍ دٔلیٖل، یِم چھِ سانہِ ڈیرَس۔" دوٚپنَس، "ژےٚ دِمَے بہٕ یوٗت رقم، ژٕ کر کٲم، یہِ سوٗززٮ۪ن ژٕ پگاہ تہِ۔" کیٛاہ سوٗززٮ۪ن؟ پگاہ تہِ۔ پگاہ تہِ۔ یہِ گوٚو نا أمِس کٲشِر پٲٹھۍ عاشق وۄنۍ۔ تہٕ بہرحال بُڈٕ موج ؤژھ تہٕ درٛاے۔ ہُمِس تہِ دیُتُن توٚملہٕ شوٗب جورا۔ تہٕ ؤژھ تہٕ درٛاے، گٔے یِم تہٕ آیہِ یِم وۄنۍ گرٕ۔ کوٚت آیہِ؟ گرٕ۔ گرٕ۔ چھِ وۄنۍ بِہِتھ راتَس۔ مگر یِم ییٚلہِ اَتہِ یٔڑِم پَہَن درٛاے، یہِ جہازران ؤژھٕکھ، دوٚپنَکھ، "پگاہ چھِ ییٚتہِ کَمٕے کٲم۔ پگاہ چھِ ییٚتہِ کَمٕے پَہَن توٚمُل۔ تہٕ پگاہ ییٖزیو أڑی۔ پگاہ ییٖزیو أڑی۔ بُجہِ ماجہِ چھُنہٕ نا تھوٚمُت شیٚچھ ؤنِتھ، یہِ سوٗزٮ۪ن پگاہ تہِ۔" بہرحال، یِم ییٚلہِ اَتہِ درٛاے تہٕ وٲتۍ گرٕ، چھِ وۄنۍ توٚمُل ہٮ۪تھ، بیٖٹھۍ وۄنۍ راتَس، کوٚرُکھ کھٮ۪نا چٮ۪نا۔ تہٕ ہُہ أمۍ سُنٛد یہِ خانٛدار تہِ گوٚو خۄشٕے، آز اوٚن یِمو توٚمُل۔ یہِ جہازران چھُ یِوان یِتھ کٔنۍ۔ بہرحال، صُبحن پٔتۍ ہُہ ووٚتھ تہٕ گوٚو بیٚیہِ زِنۍ بورَس۔ ہُم کَتہِ چھِ؟ گرِ۔ گرِ۔ ہُہ ووٚتھُس، دوٚپنَس، "ہتو دٮ۪دِ، تٔمۍ وَنیٛاو پگاہ پٔتۍ، یہِ ہسا یہِ، ؤلِو بیٚیہِ، ییٚتہِ چھُ کَمٕے توٚمُل، وَتہٕ أسۍ گژھو۔" دوٚپنَس، "نہ، مےٚ نہ چھے ہٮ۪کتھٕے، گژھ ژٕ۔ گژھ ژٕ کُنی زٔنۍ، بہٕ رَٹہٕ یہِ شُرۍ زٕ ییٚتھۍ تہٕ گژھ ژٕ یہِ حظ۔" دوٚپنَس، "ہسا اَدٕ کیٛاہ۔" یہِ ؤژھ تہٕ گٔے۔ ییٚلہِ اوٚت وٲژ اَتھ جہازَس نِش، ژایہِ جہازَس منٛز توٚمُل ژھٹنہِ۔ کیٛاہ ژایہِ؟ توٚمُل ژھٹنہِ۔ توٚمُل ژھٹنہِ۔ أمۍ ترٛوو أمِس ٲسِتھ توٚملہٕ ٹھیلہٕ اَتھَس، أمۍ لوگ ژھٹُن جہازرانَن۔ أمۍ ییٚلہِ أمِس زنان مۄہنی لوگ ژھٹُن تہٕ جہازران گوٚو تہٕ بیوٗٹھ برونٛٹھ کَن۔ کیٛاہ بیوٗٹھ؟ برونٛٹھ کَن۔ أمۍ کٔر جہازَس زیٖر۔ کیٛاہ کٔرٕن؟ جہازَس زیٖر۔ جہازَس زیٖر۔ جہاز گوٚو نیٖرِتھ۔ جہاز گوٚو نیٖرِتھ۔ ہُمِس ما چھِ پَتہ؟ تٔمِس چھِ پَتہ جہاز چھُ رُکِتھ۔ ٹھہرِتھ۔ یہِ ما چھُ، اَتھ منٛز ما چھُ لَگان پَے؟ یہِ گٔے نیٖرِتھ۔ جہاز گوٚو نیٖرِتھ۔ پَکان پَکان تہٕ ووت یہِ بیٚیِس شہرَس منٛز۔ کیٛاہ ووت؟ بیٚیِس شہرَس منٛز۔ بیٚیِس شہرَس منٛز ییٚلہِ یہِ ووت، اما ہُمۍ زنان مۄہنی سوٗنٛچ، دوٚپُن، دوٚے وٕچھُن لوٚگ واتنہِ، مےٚ تہِ لوٚگ مۄکلو توٚملہٕ ٹھیلہٕ۔ تہٕ وۄنۍ وَسہٕ بہٕ تہٕ بہٕ دَپہٕ أمِس، بہٕ نیرٕ۔ دوٚپنَس، ہَتہٕ حظ، بہٕ نیرٕ وۄنۍ، مےٚ مۄکلو ژھٔٹِتھ۔ دوٚپنَس، ژٕ کیٛاہ وَنان مےٚ مۄکلو ژھٔٹِتھ؟ ژٕ کوٚت گژھکھ؟ کیٛاہ؟ ژٕ کوٚت گژھکھ؟ ژٕ کوٚت گژھکھ؟ تہٕ لہذا کٔرِتھ ژٕ وٲژٕکھ بیٚیہِ، ژٕ أنِکھ مےٚ پننِس شہرس منٛز۔ سُہ شہر کتہِ چھُے؟ ژٕ دِ نٮ۪بر کُن نظر، ٹھٔہرووُن جہازٕ اندس کُن۔ دوٚپنس، ژٕ کیٛاہ ونان چھکھ؟ ژٕ أنِکھ مےٚ پننِس شہرس منٛز۔ بہٕ گوٚژھ ژےٚ عاشق۔ ژےٚ چھُے کرُن مےٚ سۭتۍ حق نکٲحی۔ کیٛاہ؟ حق نکٲحی۔ ژےٚ چھُے کرُن مےٚ سۭتۍ نکاح۔ جناب عالی، أمۍ ییٚلہِ أمِس ووٚن، "ژےٚ چھُے کرٕنۍ مےٚ سۭتۍ نکاح"، تہٕ بہٕ اوسُس، دوٚپنس، أمۍ ییٚلہِ نظرا گُزرا دیُت تِمن پانہٕ، بہٕ ووتُس خبر کوٚت، نہ چھُم وار وۄنۍ پتھ، نہ برونٛٹھ۔ نہ چھُم برونٛٹھ۔ ہُم تہِ گٔے خۄدایَس حوالہٕ، بہٕ تہِ کیٛاہ کرٕ وۄنۍ؟ لہذا کٔرِتھ وۄنۍ چھُ بہتر وَسُن، زُو بچاوُن، زُو بچاوُن۔ بچاوُن۔ دوٚپنس، اچھا، بہٕ کرٕ وۄنۍ ژےٚ سۭتۍ، مگر شرط۔ دوٚپنس، کیٛاہ؟ دوٚپنس، بہٕ کرٕ وُہٕرۍ ژےٚ سۭتۍ نکاح۔ وُہٕرۍ کرٕ بہٕ نکاح ژےٚ سۭتۍ۔ ژےٚ سۭتۍ نکاح۔ خانٛدر۔ دوٚپنس، ؤریَس تانہٕ کینٛہہ۔ اَسہِ چھُ یہِ رٮ۪واج وُہٕرۍ کرُن پتہٕ۔ کتھ رٔٹِتھ، کتھ تھٲو اَسہِ گٔنٛڈِتھ۔ اہن سا، بہٕ کرٕ ژےٚ سۭتۍ، مےٚ دیُتُے ژےٚ انکار، مگر وُہٕرۍ چھُ کرُن خانٛدر۔ وُہٕرۍ چھُ کرُن خانٛدر۔ خانٛدر۔ دوٚپنس، ہسا بہٕ پرٛارٕ ؤریَس۔ ترٛاوتن یہِ پرٛارنہٕ سۭتی، ترٛاوتکھ یِم أتھۍ تھسٕے وۄنۍ۔ کتہِ تھس؟ جہازٕ منٛز وسنہٕ سۭتۍ تہٕ ؤریَس پرٛارنس۔ پرٛارنس۔ پرٛٲرۍتن یہِ حال ؤریَس۔ کۭتِس کالس؟ ؤریَس۔ ؤریَس۔ پھیر تہٕ وۄنۍ واپس۔ گژھ تہٕ ہُمِس بُجہِ ہُنٛد گرٕ۔ کوٚت؟ بُجہِ ہُنٛد گرٕ۔ بُجہِ ہُنٛد گرٕ۔ اما زِنہِ وول، زِنہِ موٚزوٗر آو اورٕ، زِنہِ جنگلہٕ زِنہِ بور ہٮ۪تھ۔ کیٛاہ آو؟ زِنہِ بور۔ زِنہِ بور ییٚلہِ ہٮ۪تھ آو تہٕ یِمَن یِم شُرۍ زٕ چھِ أتھۍ لَبہِ تَل۔ کَتھ چھِ؟ لَبہِ تَل۔ بُڈٕ موج چھِ اَندَر کُن۔ سۄ چھِ أنٛدرٕ کَنہِ۔ اَما أمِس زِنہِ بورا ترٛوو پَتھر، اورٕ آو تہٕ دوٚپنَکھ، "تُہۍ کیٛاہ کَران لَگوو ییٚتٮ۪س؟ ہُہ کیٛاہ، یا موج آیہِ وَنان وُنہِ؟" دوٚپنَس، "نہ، وُنہِ آیہِ نہٕ کینٛہہ۔" تہٕ بہرحال یہِ ژاو اَندَر تہٕ ووٚنُن بُجہِ ماجہِ۔ دوٚپنَس، "دٮ۪دِ، ژٕ گٔیایَکھ نہٕ آز؟" دوٚپنَس، "ہاں، وَنان چھِ یِم ژٕ گٔیایَکھ نہٕ آز۔ تور کُس گٔیاو؟" تٔمۍ ٲس خبر کیٛاہ تام کَتھ ہا کٔرمٕژ، کیٛاہ ہا کٔرمٕژ۔ تٔمۍ ووٚن، دوٚپُن، "بہٕ گژھَے آز تہِ توٚمُل ژھٹنہِ، مگر مےٚ چھَنہٕ پَتہ کینٛہہ۔" سۄ گٔیی توٗرۍ توٚمُل ژھٹنہِ۔ تہٕ یہِ گٔیاو ژھانٛڈنہِ، اورٕ کَتہِ لَبہِ ہے جہازٕ؟ جہازٕ چھُنہ گوٚمُت نیٖرِتھ۔ یہِ آو اورٕ واپَس۔ اورٕ ییٚلہِ نہٕ کینٛہہ وُچھُن تہٕ ووت گَرٕ، ووت بُجہِ ماجہِ نِش۔ دوٚپنَس، "بُجہِ موج، ہسا بیٚہہ ژٕ تہِ رۄبَس حوالہٕ تہٕ بہٕ تہِ۔" أمۍ تُل اَکھ بَچہٕ لوٚدُن نَکھَس، بیٛاکھ تُلُن چھُ پَکناوان، یہِ چھُنہ بوٚڑُے پَہَن۔ أمِس چھُ پَکناوان، لۄکُٹ اَکھ لوٚدُن نَکھَس، بٔڑِس أکِس چھُ پَکناوان تہٕ درٛاو ژوٚل اَمہِ شہرٕ منٛز۔ کیٛاہ ژوٚل؟ اَمہِ شہرٕ منٛز۔ دوٚپُن، ییٚلہِ مےٚ مُصیٖبت آسہِ ہے، گۄڈٕنیتھٕے ژوٚلُس بہٕ پننہِ شہرٕ۔ وۄنۍ وٲژاس یوٚت شہرَس منٛز۔ تہٕ وۄنۍ تَس وۄٹھَس گوٚو وۄنۍ زَنانہِ ہُنٛد پنچر یہِ۔ تہٕ وۄنۍ چھُ بہتر ژَلُن بیٚیہِ کُنہِ اَندَس یورٕ۔ وۄنۍ گژھن مےٚ بَچہٕ زٕ تہِ مارٕ۔ بہرحال، یہِ گوٚو پَکان پَکان تہٕ ووت أکِس جایہِ أکِس، اَتہِ چھُ دٔریاوَس تَرُن اَپور۔ کیٛاہ چھُ تَرُن؟ دٔریاوَس اَپور۔ دٔریاوَس چھُ تَرُن اَپور۔ ییٚلہِ اوٚتَن ووت تہٕ أمِس چھُنہٕ تار، یہِ چھُ کَران ہیٚرٕ بۄن اَتھ دٔریاوَس، تار چھُس نہٕ لَگان کُنی۔ أتھۍ سۭتۍ آو شخصا اَکھ، خواجہ خضر علیہ الصلوۃ والسلام۔ کُس؟ خواجہ خضر علیہ الصلوۃ۔ خواجہ خضر علیہ الصلوۃ والسلام آس برونٛٹھ کُن۔ دوٚپنَس، "اے شخص، ژٕ کیٛاہ کران؟" دوٚپنَس، "بہٕ اوسُس ژھانڈان یَتھ دٔریاوَس تار، بہٕ تَرٕ ہا اَپور۔" دوٚپنَس، "یَتھ چھُ پرٛٮ۪تھ کُنہِ جایہِ تار، یَتھ دٔریاوَس چھُ پرٛٮ۪تھ کُنہِ جایہِ تار، مگر تار چھُ یِتھ کٔنۍ۔" دوٚپنَس، "کِتھ کٔنۍ؟" دوٚپنَس، "ژٕ تُل کنہِ ہلم تہٕ ییٚلہِ ژٕ سٮ۪منٛز دٔریاوَس واتَکھ، سُہ چھُے ترٛاوُن پَتھر تہٕ تَرٮ۪کھ اَپور تہٕ لَگی تار۔ اگر نہٕ کنہِ ہلم اَتھٮ۪ن ترٛایَکھ، ییٚمہِ دٔریاوٕ منٛز چھِ یِوان گاڈٕ، سۄ کھیٚیی ژےٚ، سۄ نٮ۪نٛگلایہِ۔" سۄ نٮ۪نٛگلایہِ۔ دوٚپنَس، "تی ہا؟" دوٚپنَس، "اَوا۔" بہرحال تہٕ ہُہ گوٚو أتھۍ سۭتۍ بیٚیہِ غٲب۔ کُس گوٚو غٲب؟ خواجہ خضر۔ خواجہ خضر علیہ الصلوۃ والسلام۔ ییٚلہِ غٲب گوٚو، ہُمۍ شخصن کٔر کٲم، أمۍ اوٚن کنہِ ہلم۔ کیٛاہ اوٚنُن؟ کنہِ ہلم۔ کنہِ ہلم۔ أمۍ تُل یہِ بوٚڑ اکھ، لوٚدُن نکھس۔ دٔریاوس چھُنہ ترُن۔ تہٕ لوٚدُن نکھس تہٕ کنہِ ہلم چھُس اتھس کٮ۪تھ تہٕ توٚر۔ زٕ زٕ ما ہیٚکہِ ہا تٲرِتھ؟ کنہِ ہلم تہِ اوسُس نا۔ اما ییٚلہِ توٚر، سٮ۪منٛز دٔریاوس ووت، أمۍ ترٛوو کنہِ ہلم تہٕ بچو توٚر اپور۔ کیٛاہ توٚر؟ اپور۔ تورُن بچہِ اپور۔ دوٚپُن، وۄنۍ چھُ سہلٕے توٚر اکھ۔ ییٚلہِ اورٕ توٚر واپس، توٚر نا بامبرِ ہوٚتُے وۄنۍ۔ وۄنۍ بچن بارو دِتیا؟ کیٛاہ یہِ توٚر بامبرِ ہوٚت۔ ییٚلہِ بامبرِ ہوٚت توٚر، أمِس گوٚو کنہِ ہلم مٔشِتھ۔ مٔشِتھ۔ أمِس روٗد نہٕ یاد کنہِ ہلم تُلُن کینٛہہ۔ ییٚلہِ یہِ سٮ۪منٛزس ووت، گٲڈ آیہِ، أمۍ نیوٗ کھٮ۪تھ۔ کیٛاہ؟ گٲڈ آیہِ، أمۍ نیوٗ کھٮ۪تھ۔ گٲڈ آیہِ، أمۍ نٮ۪نٛگلوو، نیوٗن کھٮ۪تھ شخصٕے۔ ہُم کَتہِ چھِ وارٕنۍ زٕ؟ اکھ اَپارِ بٔٹھِس، بیٛاکھ ہۄپٲرۍ۔ بیٛاکھ یَپارِ۔ یِم چھِ وَدان۔ کیٛاہ چھِ؟ ہاں، بارو۔ یِم چھِ وَدان بارٕنۍ۔ بہرحال، تھاوتکھ یِم وَدنہٕ سۭتی، ہُہ کھیوٚو گاڈِ، ترٛاوتکھ یِم أتھۍ تھَسٕے۔ تہٕ راتھا سپدے، کیٛاہ سپدے؟ راتھا۔ راتھا، راتس چھِ یِم أتھۍ تھَسٕے۔ اما اَمہِ شہرٕ، اَتھ شہرس منٛز چھُ گوٗر گُپن رچھان۔ کیٛاہ چھُ؟ گوٗر گُپن رچھان۔ گُپن رچھان۔ ژےٚ ما چھے پتہ، ژٕ چھُکھ یَوُک بچہِ؟ ییٚلہِ بہٕ اوسُس لۄکُٹ، پتہٕ اوس گوٗر سوٚمبراوان ییٚتہِ تہِ گُپن۔ پتہٕ اوس نیران گُپن ہٮ۪تھ۔ کیٛاہ اوس نیران؟ گُپن ہٮ۪تھ۔ رچھان اوس دۄہس۔ یِتھَے کٔنۍ درٛاو اَتہِ اَمہِ شہرٕ منٛز گوٗر گُپن رچھنہِ تہٕ نِیَن وۄنۍ جنگل کُن یا اَتھ کُنہِ ڈلس کُن نِیَن گُپن۔ تہٕ یہِ چھُ پکناوان۔ اما أمۍ وٕچھ اَتٮ۪ن بچہٕ ہنا، یہِ دِوان بارو، یہِ دِوان بارو۔ بارو۔ ییٚلہِ یہِ بچہِ دِوان بارو، دوٚپنس، یہِ اوس نزدیٖک ووت، دوٚپنس، "او گوٚبرا، کیٛاہ دٔلیٖل؟" دوٚپنس، "کیٛاہ وَنَے؟ ہُہ کیٛاہ چھُم اکھ بوے، بیٚیہِ چھُس بہٕ۔ اَسہِ اوس مول، تٔمۍ تٲریٛاو ہُہ نکھس، تورُن اَپور تہٕ تورُن کنہِ ہلم، سُہ ترٛووُن یِتھ کٔنۍ۔ اورٕ ییٚلہِ واپس توٚر تہٕ سُہ ووت سٮ۪منٛز دٔریاوس، سُہ گوٚو غٲب۔ مےٚ ما چھَس پتہ سُہ کھیوٚو گاڈِ۔" دوٚپنس، "سُہ گوٚو غٲب۔" دوٚپنس، "تی ہا؟" دوٚپنس، "اَوا۔" دوٚپنس، "بیٛاکھ بوے کَتہِ؟" دوٚپنس، "ہُہ کیٛاہ چھُنہ بارو دِوان۔" گوٗر آو جل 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 تہٕ أمۍ تُل کنہِ ہلم تہٕ توٚر اَپور۔ اَپور۔ تہٕ ترٛووُن کَنہِ ہلم تہٕ توٚر اَپور۔ تَتہِ تُلُن کَنہِ ہلم، بیٚیہِ تُلُن یہِ بَچہٕ نَکھَس تہٕ توٚر بیٚیہِ یَپور تہٕ سوٚمبرٲیِن دۄشوَے بَچہٕ۔ کیٛاہ سوٚمبرٲیِن؟ دۄشوَے بَچہٕ۔ دوٚپنکھ، "پٔکِو لَگہو۔" ہُہ یہِ تہِ تہٕ یِم ٲسۍ نٮ۪پُتٕرۍ۔ یِمَن اوس نہٕ پننہِ ڈَمبہِ اولادا کانٛہہ۔ گوٗرۍ سٕنٛدۍ، أمِس ٲس نہ وۄنۍ خاندارِنۍ تہِ۔ تہٕ بہرحال، اما بَتہٕ موقع ییٚلہِ ووت، أمِس آیہِ خاندارِنۍ بَتہٕ ہٮ۪تھ۔